بلا ترٛٲوِتو حدیث منٛز، بخاری منٛز سۭتۍ ٹھُک ٹھُک گوٚو۔ کُس حظ چھُو؟ بہٕ حظ چھُس جبرائیل۔ خٲرٕے چھِ، بیٚیہِ چھِ یا سۭتۍ کانٛہہ؟ أمِس آسہِ پَنُن کوڈ ووڈ، یہِ ترٛاوُن۔ بیٚیہِ چھا؟ اہن حظ، مےٚ چھُ محمد رسول۔ وٕچھ، نظام کوٗتاہ ٹایٹ چھُ۔ یہِ چھا پانے آمُت کِنہٕ یہِ چھُ سہل؟ دوٚپُن، یہِ چھُ آمُت بُلاونہٕ۔ آے ہے، دروازٕ آو کھولنہٕ۔ موسیٰ علیہ السلام نِس وننس پٮ۪ٹھ کھوٚت میون پیغمبر واپس۔ رۄبا تخفیف۔ رۄبا، میٲنۍ خدا صٲبن کٔرۍ پانٛژھ معاف۔ حضور ییٚلہِ صُبحس ؤتھۍ، دوٚپُس، اُمہِ ہانی، ژےٚ چھے پتہ کیٛاہ گوٚو کالہٕ کالس؟ دوٚپُس، کیٛاہ؟ دوٚپُس، بہٕ درٛاس یپٲرۍ، پتہٕ ہُپٲرۍ، پتہٕ ہُپٲرۍ، بہٕ آسے سٲرسٕے چکرا۔ بہٕ گژھے لوٗکن ونے بہٕ۔ ہے دوٚپُن، یا رسول، ژٕ مہ حظ گژھ کینٛہہ۔ دوٚپمَس، چھَنہٕ اصل کتھ چٲنۍ مانان، یہِ کُس مانہِ؟ میون پیغمبر اسلام چھُ اُمہِ ہانی ہٕنٛدِ گرِ موٗجوٗد۔ کٕہٕنٛدِ؟ اُمہِ ہانی۔ اُمہِ ہانی گٔے حضرت علی کرم اللہ تعالیٰ وجہس پنٕنۍ بیٚنہِ۔ اور حضور اسلامس گٔے پِتٕر بیٚنہِ۔ کیٛاہ گٔے؟ کُس؟ گرٕ چھُ کُنُے۔ وۄبَر گرٕ چھَنہٕ یہِ۔ میون پیغمبر چھِ اِہِنٛدے گرِ شۄنٛگِتھ۔ کۭتۍ؟ اُمہِ ہانی۔ یورٕ کَنہِ چھِ زٕ نفر، دَپان اَکھ چھِ جعفر، بیٚکہِ طرفہٕ چھِ عباس رضی اللہ تعالیٰ عنہ۔ یِم چھِ نفر ترٛےٚ گٔے کھڑا۔ نفر ترٛےٚ گٔے کھڑا۔ یِم نفر ترٛےٚ گٔے کھڑا۔ ہُم چھِ شۄنٛگِتھ ترٛٮ۪نوَے، یِم چھِ ترٛےٚ شۄنٛگِتھ۔ کٕم؟ حضور علیہ السلام، بیٚیہِ کٕم چھِ؟ جعفر تہٕ بیٚیہِ یِم چھِ۔ حضور چھِ منٛزٕ باغ، یِم چھِ سایڈَس شۄنٛگِتھ۔ نفر ترٛےٚ گٔے کھڑا۔ یِم چھِ پانہٕ ؤنۍ کران کَتھ۔ لیکن یہِ کَتھ بوزِ نہٕ عباس تہٕ جعفر کینٛہہ۔ حمزہ تہٕ ہُہ بوزِ نہٕ کینٛہہ۔ أڑۍ چھِ وَنان حمزہ ٲسۍ، أڑۍ چھِ وَنان جعفر اوس۔ بہرحال، یہِ چھُ بوزان صرف میون پیغمبر۔ پانہٕ ووٚن میٲنۍ پیغمبر، تۄہہِ ما چھُو باسان بہٕ چھُس شۄنٛگِتھ؟ مےٚ چھِ آسان چشمانہِ مُبارکے شۄنٛگِتھ۔ دِل چھُم آسان بیدار۔ دِل چھُم آسان۔ یِم ٲسۍ ترٛےٚ نفر کَتھٕ کران، کَتھ کران کران ووٚن أکۍ یِمو منٛز، دوٚپمَس، "ہو، کُس ہیوٗ چھُ، کُس ہیوٗ چھُ نوٚمُت ترٛیٚیو منٛز؟ کُس چھُ نوٚمُت ترٛیٚیو منٛز؟" یِم چھِ کران کوڈ ووڈٕے کَتھ کران۔ یِم کَتھ سَمجھایہِ اَسہِ پیغمبر، نَتہٕ دِیہِ ہا نہٕ اَسہِ سَمجھَس منٛز۔ کوڈ ووڈ چھُ آسان پرٛٮ۪تھ کٲنٛسہِ۔ کوڈ ووڈ چھُ آسان کیٛاہ؟ پرٛٮ۪تھ کٲنٛسہِ۔ ہُمو منٛز کُس چھُ ترٛیٚیو منٛز؟ بیٛاکھ ووٚتھُس، ہو، یُس سا یِمو منٛز ساروی کھۄتہٕ رُت چھُ، سُے ہا چھُ۔ سُے ہا؟ بیٛاکھ ووٚتھُس، ہو، مٔنٛزِم ہا؟ کیٛاہ چھِ؟ مٔنٛزِم۔ یِمو کٔر کَتھ، درٛاے۔ یُتھُے یِمو کَتھ مۄکلٲو کٔرِتھ، دَپان، اَتھ منٛز کوٚر نہٕ یِمو کِہیٖنۍ۔ بیٚکہِ شَب منٛز آے، نیوٗکھ یہِ تُلِتھ۔ حضوٗر نِندرِ منٛز تُلِتھ۔ اور یُتھُے حضوٗر اسلام نِندرِ، اَتہِ اوس چھت، چھت پرٛوٹُکھ تہٕ کھٔتۍ ہیوٚر۔ چھت پرٛوٹ، درٛاے۔ تَلہٕ حظ کھرول یہِ سلیب، یہِ جُڑیا، یہِ جُڑیا۔ یہِ مطلب کیٛاہ گوٚو؟ تَتہِ ییٚلہِ صُبحَس کانٛہہ کٔر ٲس نہٕ پھُٹِتھ کینٛہہ، کانٛہہ پٔٹ ٲس نہٕ پھُٹِتھ کینٛہہ، لیکن میون پیغمبر کوٚڑُکھ پیٚٹھۍ دروازٕ کِنۍ نِکہِ۔ اَمیُک مطلب گوٚو کیٛاہ تام تھٔدۍ پلان چھِ کَرٕنۍ۔ عقلہِ خلاف یہِ پھٹہِ، صُبحَس آسہِ نہٕ نِشانٕے کُنہِ۔ عقلہِ خلاف کٔر آسہِ پھُٹمُت، لیکن صُبحَس آسہِ نہٕ کُنے۔ بہرحال، مےٚ ووٚن نا ٲدۍ، عقل چلایہِ کانٛہہ، عقل فیل، عقل درٛاو پتھر۔ توے کوٚر خدا صٲبن گۄڈٕنیتھے بیان، سبحان اللہ، سبحان الذی، پاک چھُ سُہ ذات، پاک چھُ سُہ، اسریٰ بعبدہ، ییٚمۍ کالہٕ کالے نیوٗ، راتلے نیوٗ پنُن بندٕ۔ یہِ مطلب سُہ خدا چھُ وَنان، کانٛہہ عقل چلٲے چھُنہٕ اَتھ جایہِ کِہیٖنۍ، عقل چھُ فیل، رۄبَس نِش چھُ سورُے کنٹرول موٗجوٗد۔ رۄبَس نِش سورُے کنٹرول، برابر تُلُکھ۔ اَتہِ پٮ۪ٹھ نیوٗ پیغمبر صلی اللہ علیہ وسلم اَتہِ ٲس حطیٖم جاے۔ حطیٖم چھُو تۄہہِ پَتہ؟ حطیٖم ییٚلہِ تُہۍ وارٕ کارٕ وٲتِو بیت اللہ، یِم گوٚمُت آسہِ تِمَن آسہِ پَتہ۔ یِمَن نہٕ گوٚمُت چھِ، اللہ واتنٲیِن سارنٕے، پَتہٕ وٕچھو أسۍ۔ آمیٖن تہِ کٔرِو۔ رۄبا رحم، مےٚ کریٛاو دۄیہِ خٲر۔ مےٚ کریٛاو کیٛاہ؟ دۄیہِ خٲر۔ اللہ واتنٲیِن اَسہِ کیٛاہ؟ تَتہِ وٕچھو۔ یُس زَن خانہ کعبہ چھِ، خانہ کعبہ چھِ اوٚڑ حصہٕ وٕنہِ نٮ۪بر، تَتھ چھِ یِتھ کٔنۍ دیوار بٔنِتھ۔ یُس زَن یہِ مٔنٛزِم جاے چھِ، اَتھ چھِ ناو حطیٖم۔ اَتھ چھِ وَنان مقامِ ہجرت تہِ وَنان چھِ، اَتھ چھِ وَنان حطیٖم تہِ۔ یُس زَن یہِ نیٚبرِم جاے، تَتھ کیٛاہ چھِ ناو؟ حطیٖم۔ حطیٖمَس ترٛٲو حضور اسلام بیٚیہِ آرامَس منٛز۔ آے ہاے ہاے، ژےٚ تہٕ مےٚ اگر ٹھُکھ گژھِ، نٮ۪نٛدٕر یِیہِ راتَس؟ میون پیغمبر تُلُن تھوٚد اور اطمینان سان حطیٖمَس منٛز، کانٛہہ مسلہٕ، اطمینان۔ اَتہِ آو میٲنِس پیغمبر اسلامَس چاک گٔژھِتھ، ییٚتہِ پٮ۪ٹھ بۄن تہِ چاک، اور قلبِ اطہر آو نٮ۪بر کڑنہٕ۔ کیٛاہ آو کڑنہٕ؟ آز چھِ لُکھ وَنان آپریشن، آپریشن۔ ہتا ژٕ کیٛاہ آپریشن کَرَکھ؟ میٲنِس پیغمبر اسلامس تہِ آو کرنہٕ، لیکن نشانے اوس نہٕ کینٛہہ۔ کیٛاہ اوس نہٕ؟ اور قلبِ اطہر آو کڑنہٕ نٮ۪بر۔ قلبِ اطہر۔ آز چھُ سون ڈاکٹر تہِ لوٚگمُت ٹیبلس پٮ۪ٹھ تھاوان ہارٹ زٕ کوٚڑمُت۔ ہتا آز کُس کمالے کوٚرُتھ؟ یا چھُ کر گوٚمُت یہِ کمال؟ کر چھُ گوٚمُت؟ اور یہِ قلبِ اطہر آو چھلنہٕ زمزم کہِ آبہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ خبر کِتھ کٔنۍ آو چھلنہٕ، أسۍ ہٮ۪کو نہٕ ؤنِتھ۔ تِکیٛازِ مےٚ ووٚن، سورُے چھُ عقلہِ ہیوٚر۔ سورُے چھُ عقلہِ، یہِ ہٮ۪کن نہٕ سمجھِتھ، بہٕ ہٮ۪کہٕ نہٕ۔ میٲنۍ پیغمبرن مون، یہِ چھُ اَسہِ مانُن۔ اَتھ منٛز چھِنہٕ عقل چلاوٕنۍ کینٛہہ، یہِ کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو، تہِ کیٛاہ گوٚو، تہِ کیٛاہ گوٚو، کُچھ نہیں۔ یوٗت گژھِ ایٖمان آسُن، یوٗت گژھِ ایٖمان آسُن۔ میٲنۍ پیغمبر یہِ فرموو، تہِ چھُ پوٚز۔ یہِ چھُ کُنہِ اَتھ پٮ۪ٹھ تہِ بحث کَرٕنۍ ضروٗرت، یہِ کیٛازِ چھِ أسۍ وَنان؟ تَتھ چھِنہٕ وٕنکیٚس ٹایم کینٛہہ تہٕ وۄنۍ گژھِ بیٚکہِ سایڈٕ مسلہٕ۔ کَمہِ سۭتۍ آو چھلنہٕ؟ اَمہِ سۭتۍ چھِ وَنان سٲنۍ علماء کرام، زمزمُک آب چھُ بہتر کوثر کہِ آبہٕ کھۄتہٕ۔ کَمہِ کھۄتہٕ؟ زمزمُک آب چھُ بہتر کَمہِ کھۄتہٕ؟ تِکیٛازِ ییٚلہِ یِمو جنتہٕ پٮ۪ٹھ سورُے اوس اوٚنمُت، یِم ہٮ۪کن نہ تَتہِ آب أنِتھ؟ آب ڈوٚٹا ہیٚکہِ أنِتھ؟ نہ، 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 آب آو نہٕ تَتہِ پٮ۪ٹھ اَننہٕ۔ آب کُس آو استعمال کرنہٕ؟ اَمیُک مطلب گوٚو زمزم چھُ بہتر کَمہِ کھۄتہٕ؟ چوٚمُت چھُو زانٛہہ؟ ییٚتہِ کیٛاہ سا دِوان؟ آبہٕ کوینٹلس ترٛاوان اکھ کپ، تٔتی ہسا چٮ۪مو اِنشاء۔ کتہِ؟ کتہِ؟ اللہ واتنٲیِن ساروِین۔ وۄنۍ لٔگِو تھوڑا تھوڑا تہٕ آمیٖن ہیوٗ کرُن۔ کُنہِ ساتہٕ چھِ آسان، اَتھ چھِ وَنان ساتہِ حسنہ۔ کیٛاہ چھِ وَنان؟ خبر گوٚو ما قبوٗل، واتو سٲری اِنشاء۔ تو وۄنۍ چھا زمزم بہتر کِنہٕ کوثر؟ زمزم کھۄتہٕ تہِ چھِ اکھ آب بہتر۔ زمزم کھۄتہٕ تہِ چھِ اکھ آب۔ کُس ہیوٗ؟ سٲنۍ علماء وَنان، اَکہِ دۄہ اوس صحابہٕ صٲبن سفرس منٛز، اَتہِ اوس نہٕ آب موجوٗد وضوٗ خٲطرٕ پوٗرٕ۔ صحابہٕ صٲبو کوٚر اَکہِ دۄہ، یا رسول اللہ، آبے نہ چھِنہٕ، وۄنۍ نماز وٲژ۔ ییٚتہِ چھِنہٕ آبے۔ حضوٗرن دوٚپ، توتہِ وٕچھِو کُنہِ بانس ما آب رژھا، آب رژھا۔ اَتہِ وٕچھو أکِس بانس منٛز، میٛانہِ پیغمبرن ترٛوو تَتھ منٛز پَنُن دستِ پاک۔ دَپان، نِمو اوٚنٛگُج مُبارک، نِم درٛاو آب۔ تمام فوار بنیٛاو، وضوٗ کوٚرُکھ۔ فرمووُکھ، یُس زَن اوٚنٛگُج مُبارک منٛز یہِ آب درٛاو، یہِ چھِ زمزم کھۄتہٕ تہِ بہتر۔ اور زمزم چھِ بہتر کوثر کھۄتہٕ۔ کوثر کھۄتہٕ چھِ بہتر زمزم، زمزم کھۄتہٕ کُس بہتر؟ تِکیٛازِ یہِ درٛاو میٛٲنِس پیغمبر صلی اللہ علیہ وسلم اوٚنٛگُج تانہِ۔ پتہ چھُکھ کس پیغمبر چھُکھ ژٕ مانان؟ کس پیغمبر چھُکھ مانان؟ سُہ پیغمبر ییٚمۍ سُنٛد دستِ پاک منٛز کیٛاہ درٛاو؟ آب۔ کَمہِ کھۄتہٕ بہتر؟ زمزم تہٕ کوثر کھۄتہٕ تہِ بہتر۔ بہرحال، علماء وَنان چھوٚلُکھ۔ تَمہِ پتہٕ آو اَتھ منٛز کیٛاہ تام بَرنہٕ۔ اَتھ چھِ وَنان علم و حکمت۔ یہِ کِتھ کٔنۍ آو بَرنہٕ؟ آز چھِ تھوڑا سٲنۍ ڈاکٹر کران اَتھ کُن۔ کُس چھُ؟ کیٛاہ تام تہٕ ترٛوو ہارٹَس منٛز، ہُہ ترٛووہَس، یہِ ترٛووہَس، کیٛاہ تام تہٕ کوٚرُس سُہ ہارٹ بیٚیہِ برابر۔ گوٚو ہارٹ برابر۔ ٹھیٖک، چلیے گا۔ حضور صلی اللہ علیہ وسلم آے ژورِ پھِرِ قریب یہِ ہارٹ نٮ۪بر کَڑنہٕ۔ کٔژِ پھِرِ؟ اَکہِ پھِرِ نہٕ، بلکہِ کٔژِ پھِرِ؟ سُہ گژھِ الگ مسلہٕ، کیٛاہ گژھِ، ترٛٲیِو تُہۍ یَلہٕ۔ وۄنۍ چھُ حضوٗرَس سفر۔ یہِ چھُنہ ستومُت لوٗکو؟ أسۍ چھِ ییٚلہِ پریشان گژھان، وۄنۍ کوٚت گژھو؟ ٹوٗرَس۔ وۄنۍ گژھو چکرس۔ میٲنِس پیغمبر چھُنہٕ آسان، تٔمِس چھِ آسان وٕچھُن رۄب سٕنٛز قُدرت۔ ہُہ نہٕ کینٛہہ، کُس ہیوٗ؟ وَلہٕ بہٕ گژھٕ یورٕ گُلمرگہِ بَتہٕ کھیٚنہِ، بَتہٕ چھِنہٕ آسان کھیوٚن۔ وۄنۍ چھُ سفر شروٗع۔ جانور اکھ اکھ آو نہٕ۔ تَتھ وَنان بُراق۔ کیٛاہ وَنان؟ یہِ ژوٚٹ ژوٚٹ تَڑان، وۄنۍ کَتہِ وَنہٕ، یہِ گژھِ پیوٚو تفصیٖل، تَتھ چھِ زیٖٹھ وَنٕنۍ اَتھ، بُراق۔ یُتھُے بُراق آو، بُراق چھُنہٕ مےٚ وُچھمُت، نہ وُچھمُت تۄہہِ۔ البتہ سانہِ چھِ آسان تھوٚومُت سُہ کُس چھُ سُہ گُر، تَتھ لَجمٕژ پَکھ، یہِ ہسا گوٚو بُراق۔ ہتا یہِ کیٛاہ مےٚ وُچھاو؟ کٲشُر چھُ تھوٚومُت گَرٕ منٛز کُس گُر، تَتھ کیٛاہ تھٲومٕتۍ؟ پَکھ۔ تَتھ کیٛاہ تھوٚوُکھ ناو؟ ہے نا، سُہ نا وُچھ نہٕ کٲنٛسہِ۔ یہِ اوس براق، برق، یہِ چھِ عربی پٲٹھۍ بجلی۔ یہِ چھِ بجلی کھۄتہٕ تیز پکان۔ بہرحال، یہِ جبرائیل چھِ، میکائیل چھِ، فرشتہٕ۔ آز چھُ پیغمبر انشاءاللہ گژھُن کوٚت؟ دوٗر کتھ۔ سٲری چھِ کھٔتۍ براقس پٮ۪ٹھ سوار۔ یہِ چھُنہٕ کینٛہہ، ہُہ کُس ہیوٗ؟ پایلاٹ۔ ہے وۄتھ تھوٚد، ہے ویدر چھُم خراب۔ کیٛاہ چھُم خراب؟ ویدر پیدر چھِنہٕ مانان خدا صٲب۔ خدا صٲبُن ییٚلہِ آرڈر لاگہِ، سورُے ویدر پیدر چھُ ٹھیٖک۔ کانٛہہ ویدر پٮ۪ٹھ وٕچھُن چھُ، گُر وُڑِ ہوہَس منٛز اور کوٗتاہ تیز۔ سٲنۍ چھِ وَنان، اَسہِ ہسا بنوو راکٮ۪ٹ، یہِ ہسا یوٗت تیز چھُ، ہتا کوٚت واتَکھ تور؟ کوٚت واتَکھ؟ یوٚت میون خدا صٲب ووت، میون خدا صٲبَن واتنوو پَنُن پیغمبر، امریکہ کوٚت واتہِ تبالہِ تور؟ کِنہٕ واتہِ؟ ژےٚ کَتھ پریشٲنی؟ ترقی کٔرٕکھ، اَدٕ کُس ترقی کٔرٕکھ؟ یِم ہسا بنوو جہاز، اَدٕ أسۍ تہِ کھسوس۔ کِراے نیٖتن بیٚیہِ کیٛاہ کَرٕ؟ کٲڑۍ کَس گٔے خۄشِک؟ کَس گٔے خۄشِک؟ ہے، اَسہِ حظ بنوو تیز کیٛاہ تام بُراق۔ اَسہِ بنوو کیٛاہ تام تیز کُس راکٮ۪ٹ؟ ہتا بنوو، میٲنِس خۄداے سُنٛد گوٚو تیز ہٮ۪کَکھ نہٕ بنٲیِتھ ژٕ۔ کھوٚت میون پیغمبر۔ جہاز چھُ پکان تیز، اَڑٮ۪ن چھُ ہارٹ یوٗ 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 کران۔ ییٚتہِ چھُ گُر خطرناک تیز پکان، بُراق۔ دِل ہیٚکہِ نا یوٗ یوٗ کٔرِتھ؟ نہ، اَتھ چھُ آمُت گۄڈَتھٕے بَرنہٕ، اَتھ چھُ آمُت گۄڈَتھٕے چھَلنہٕ۔ اَتھ دِل قلبِ اطہرس ہیٚکہِ نہٕ گرٛین گٔژھِتھ۔ پکان چھُ میون پیغمبر۔ راتہٕ لے، دۄہلہِ نہٕ۔ ژٕ وَنان، بہٕ تہِ کیٛازِ وٕچھُن نہٕ؟ ژٕ کیٛاہ وٕچھان؟ یہِ اوس رۄبَس کَرُن اَکھ دیٖدار اَکھ۔ اور بیٚیہِ اوس چانہِ خٲطرٕ ایٖمان، صُبحَس مانکھا کِنہٕ؟ بہرحال، دَپان، پَکان پَکان گٔے واریاہ چیٖز، اَکھ زٕ وَنہٕ بہٕ۔ بُراقَس آو وَننہٕ، وَسا یَتھ بۄن، میٛٲنۍ پیغمبر، زٕ رکٲژ نماز۔ بیٚکِس جایہِ وَسَس بۄن، پَرِ زٕ رکٲژ نماز۔ یَتھ جایہِ أسۍ قریب ژورَن جایَن گٔے۔ کیٛاہ؟ کیٛاہ پٔرٕکھ؟ دوٚپمَس، کُس جاے؟ دوٚپُن، اَکھ اوسُے جاے سُہ، یَتھ چھِ وَنان مدین۔ شعیب پیغمبر اوس یَپٲری۔ یہِ آو پیغمبر اَمہِ موٗجوٗب وَننہٕ، تۄہہِ کُس کُس چھُ وٕچھُن پیغمبر تہٕ تِمَن کیٛاہ کیٛاہ پریشٲنی آیہِ، تۄہہِ چھُو تِم پریشٲنی وٕچھِنۍ گۄڈٕ اور پَتہٕ چھُو دعوتٕچ کٲم کَرٕنۍ۔ تُہۍ مہٕ گھبرٲیِو، یہِ تِمَن پیغمبرن تہِ آیہِ پریشٲنی۔ مدین پٔرِو نماز۔ وَإِلَىٰ مَدْيَنَ أَخَاهُمْ شُعَيْبًا۔ پٔکِو سا یَتھ جایہِ پٔرِو حظ نماز۔ یہِ کُس چھُ؟ یہِ چھُ طوٗرِ سینا۔ ییٚلہِ موسیٰ نبی علیہ السلام اوس رۄبَس سۭتۍ مکالمات کران، موسیٰ ہَس کوتاہ آو ستاونہٕ؟ سُہ وٕچھِو تاریٖخ، موسیٰ ہَس کیٛاہ آو ستاونہٕ۔ پننیو تہِ ستوو، وۄپرو گٔیو ؤسۍ۔ دوٚپُن، یوکُن پٔکِو، یَتھ جایہِ پٔرِو۔ دوٚپُن، یہِ گوٚو سُے یثرب، لاسٹَس چھُ تۄہہِ یوٗرۍ مدیٖنہ واتُن۔ دوٚپُن، یَتھ جایہِ تہِ پٔرِو، یہِ گوٚو بیت اللحم۔ بیت اللحم گوٚو سُہ، یَتھ جایہِ عیٖسیٰ علیہ السلام تولد سپدیٛاو۔ یِم آیہِ أمِس موٗجوٗب وَننہٕ پیغمبرَس پوٗرٕ تاریٖخ دۄہراونہٕ۔ یِمَن پیغمبرَن سۭتۍ کیٛاہ آو سلوٗک کرنہٕ، اَسہِ حظ چھِ پَتہ تۄہہِ سۭتۍ آیہِ زیادتی کرنہٕ، لیکن نُہُنٛد حال تہِ وٕچھتو تُہۍ۔ سانیو علماء منٛز چھُ اکھ بوٚڑ عٲلِم اکھ، تٔمِس چھِ أسۍ وَنان حافظ ابن قیم رحمۃ اللہ علیہ۔ حافظ ابن، پٔرِو رحمۃ اللہ علیہ۔ یوٗت تھوٚد عٲلِم چھِ سُہ، ییٚلہِ أسۍ وٕچھان چھِ سٲنۍ عٲلِم، تٔمۍ سُنٛد مقام کوتاہ تھوٚد، کوتاہ تھوٚد، پٔتۍ کِنۍ چھِ ٹوپہِ پٮ۪وان گٔژھِتھ۔ تٔمۍ لیوٚکھ پننہِ کِتابہِ منٛز، یُس زن معراجس منٛز یِوان وننہٕ چھُ، حضوٗرن پٔر دۄن یا ترٛٮ۪ن ژورن جایَن نماز، یہِ نہ چھُنہٕ کُنہِ حدیث سۭتۍ ثٲبِتٕے کینٛہہ۔ یہِ چھُنہٕ کُنہِ حدیث سۭتۍ۔ کَتھ چھا مےٚ تران فِکرِ مےٚ کیٛاہ ووٚن؟ یہِ نہ سا چھُنہٕ کُنہِ حدیث سۭتۍ۔ ییٚلہِ یوٗت بوٚڑ عٲلِم وَنہِ، یہِ چھُنہٕ ثٲبِت، سارے ووٚن، یی چھی نہٕ، چھی نہٕ، چھی نہٕ، چھی نہٕ۔ ییٖتِس کالس نیٚمہِ کٔشیٖرِ ہُنٛد اکھ گۄلاب درٛاو، یَتھ أسۍ وَنان علامہ انور شاہ کشمیری۔ تٔمۍ ووٚن، ہے، یوٗت بوٚڑ مولوی چھُ وَنان، یہِ چھی نہٕ، بہٕ دِمہٕ ہا نظرا، مےٚ ما لَگہِ کُنہِ جایہِ اَتھِ۔ دَپان، اَسہِ چھِ کِتابو منٛز صحاح ستہ، تِمو منٛز چھِ اَکھ کِتاب نسائی شریف۔ دوٚپُن، مےٚ دِژ نا تہِ نسائیَس منٛز، پوٚز پٲٹھۍ حدیث منٛز چھِ لیکھِتھ۔ کیٛاہ چھُ لیکھِتھ؟ کَتھ منٛز؟ تو امام ابن قیم سٕنٛز کَتھ پھُٹرٲو کٔمۍ؟ پتہٕ لٔگۍ لُکھ وَنہِ، نا چھا، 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 ووٚن کٔمۍ؟ یہِ اوس سون علامہ انور شاہ۔ بہرحال پکنووُکھ میون پیغمبر علیہ السلام کتھ پٮ۪ٹھ؟ براقس۔ پکان چھِ بہرحال، یہِ اوس گژھُن مسجدِ حرام پٮ۪ٹھ مسجدِ اقصیٰ۔ مسجدِ اقصیٰ کیٛازِ اوس گژھُن؟ تِکیٛازِ تَتہِ اوس قبلہٕ، تَتھ اوس کنٹرول اہلِ کِتابَن ہُنٛد۔ تہٕ وَنان، وَنہٕ نہٕ تُہُنٛد کنٹرول ختم، پیغمبر آو ٲخری زمان۔ یہِ ہسا واتہِ سورُے دیٖن پوٗرٕ عالمَس واتہِ۔ سٲری قبلن پھیرِ اَکُے قبلہٕ، وۄنۍ روزِ نہٕ بیٛاکھ قبلہ تَتھ منٛز۔ آے ہے، میٛٲنۍ خۄداین اوس انتظام اَتہِ کوٚرمُت، دَپان تمام انبیاء علیہم السلام ٲسۍ استقبالس۔ کس؟ چٲنِس تہٕ میٲنِس پیغمبرس صلی اللہ۔ کٕم؟ ییٚلہِ اُہُنٛد استقبال اوس، پراران ٲسۍ، أڑۍ چھِ وَنان یورٕ گژھن، أڑۍ چھِ وَنان اورٕ یِوُن، تہٕ بہرحال دۄنوَے راے چھِ۔ اَتہِ گوٚو تعارُف، اَتہِ گوٚو، سٲری چھِ تعارُفَس منٛز وۄتھان، اَکھ بہٕ چھُس، بہٕ چھُس، تُہۍ چھِو، بہرحال تِم تعارُف کَرنہٕ پَتہٕ تیٚلہِ گژھِ زیٖٹھٕے کَتھ مےٚ، تہٕ ٲخرَس منٛز کوٚر تعارُف میٲنۍ پیغمبر اسلام پَنُن۔ یُتھُے تعارُف کوٚر، بَلا دَپان نمازِ ہُنٛد اعلان آو، نماز پَرُن۔ کھسہِ کُس امامتس؟ بابہٕ آدم کھسیا؟ کِنہٕ ابراہیم علیہ السلام کھسہِ؟ کِنہٕ نوح علیہ السلام کھسہِ؟ کِنہٕ سلیمان ہیوٗ جبروت بادشاہ تہٕ پیغمبر کھسہِ؟ سٲری چھِ پراران، مصلیٰ چھِ خٲلی۔ جبریٖل آو، تٔمۍ کٔر تھپھ چٲنِس تہٕ میٲنِس پیغمبر، یا رسول اللہ، تُہۍ پرنٲیِو نماز۔ حضوٗرن پرنٲو نماز، توے آو میٲنِس امام پیغمبرس وننہٕ امام الانبیاء۔ امام ال، لۄکٕٹ کتھا چھنہٕ یہِ۔ امام ال، میٲنۍ پیغمبرن پرنٲو نماز کٕمن؟ امہِ سۭتۍ ونان چھِ، أسۍ چھِ قٲیِل، انبیاء علیہ السلام چھِ حیات۔ کیٛاہ چھِ؟ یِم کٕم آیہِ اور؟ یِم کٕم ٲسۍ اَتہِ؟ أنۍ کٔمۍ؟ کِنہٕ کینٛہہ چھُنہٕ کانٛہہ؟ ارے گوٚو ثٲبِت۔ ارے پیغمبرن پرناوان، یہِ اوسا روحس کِنہٕ یہِ اوس اِنسانن پرناوان؟ روح کُس کمال گوٚو؟ میٲنۍ پیغمبرن پٔر یِمن نماز۔ سون عقیٖدٕ چھُ انبیاء علیہم السلام چھِ حیات، اور خاص طور پر حضرت نبی پاک۔ کانٛہہ مسلہٕ چھُنہٕ اَتھ بارس منٛز۔ اطمینان سان چھِ أسۍ عقیٖدٕ تھاوُن حیات النبی صلی اللہ علیہ۔ بہرحال ترٛٲے تو یَلہٕ، میٲنۍ اَتہِ پٮ۪ٹھ گوٚو بیٛاکھ سفر شروٗع۔ گُر کھسہِ نہٕ وۄنۍ اور، گُر کھسہِ نہٕ اور۔ بہرحال اَتہِ آو بیٛاکھ انتظامہ کرنہٕ۔ أزکِس زمانُک کیٛاہ تام لِفٹ ہیوٗ آسہِ۔ أزکِس زمانُک کیٛاہ آسہِ؟ لِفٹ چھُ دباوان، ییٚلہِ تَتھ بٹن برابر یہِ دروازٕ گژھِ، اَدٕ کھسہِ تاونَس ہیوٚر۔ نَتہٕ بجلی گژھِ تہٕ بیوٗٹھ اَلہٕ ووتُے تاونَس۔ کیٛاہ بیوٗٹھ؟ اَلہٕ ووتُے۔ اَسہِ وُچھ بَڑٮ۪ن بَڑٮ۪ن ہوٹلَن منٛز تیوٗت لِفٹ پَکان تیز کہِ اِنسانَس خوف لَگان۔ 10-30 منزِل ژھٕنان پور کٔرِتھ۔ ہتا یہِ کیٛاہ لِفٹ یہِ بنووُتھ ژےٚ؟ اَدٕ چھِ میٲنِس پیغمبرس لِفٹس کھسُن، یہِ لِفٹ آسہِ کیٛاہ تام چیٖزٕے۔ اَتھ تہٕ ہٮ۪کن نہٕ دُنیاہُک طاقت نہ ہیٚکہِ نہٕ اَتھ سمجھِتھ، یہِ چھِ عقلہِ ہیوٚر۔ کیٛاہ پیغمبر؟ بہرحال ژھوٚٹ گۄڈٕنِکِس آسمانس۔ ٹُک ٹُک۔ بُخارِ منٛز چھُ ٹُک ٹُک۔ اَتہِ چھِ دروازٕ۔ کَتہِ؟ بہرحال ترٛٲے تو حدیث منٛز چھُ بُخارِ منٛز سۭتۍ ٹُک ٹُک گوٚو۔ کُس حظ چھُو؟ بہٕ حظ چھُس جبرائیل۔ اَمہِ مطلب رۄب سُنٛد سسٹم چھُ مضبوٗط۔ دروازس چھُنہٕ کٲنٛسہِ دیُن اجازت ٹھُک ٹھُک بغٲر اندر اژنس۔ گۄڈٕ چھُ پرٛژھُن کُس چھُ۔ کٲشُر چھُ آسان گۄڈٕ کِچنس منٛز، بَبہٕ سٕنٛز نۄش چھا ٹھیٖکٕے؟ ہتا گٔے کیٛاہ چھُ اجازت آسہِ ضروٗری ہیوٚن۔ اجازت بغٲر ما آسہِ کٲشُر کوٚت واتان؟ ہے، یہِ چھُ گرٕ پننُے۔ گرٕ چھُنہٕ پننُے یہِ۔ جبریٖلس چھُ سورُے پنُن۔ جبریٖلس کیٛاہ پرٛژھُن؟ وَن، کُس چھُ؟ بہٕ چھُس جبرائیل۔ خٲرٕے چھِ، بیٚیہِ چھِ یا سۭتۍ کانٛہہ؟ أمِس آسہِ پَنُن کوڈ ووڈ، یہِ ترٛاوُن۔ بیٚیہِ چھا؟ اَہَن حظ، مےٚ چھُ محمد رسول۔ وٕچھ، نظام کوٗتاہ ٹایٹ چھُ۔ یہِ چھا پانَے آمُت کِنہٕ یہِ چھُ سہل؟ دوٚپُن، یہِ چھُ آمُت بُلاونہٕ۔ آے ہے، دروازٕ آو کھُلہٕ۔ کھوٚت میون پیغمبر کَتھ؟ کَتھ کوٚر؟ گۄڈٕنِکِس۔ بہرحال، تَتہِ چھِ بٔڑۍ مسلہٕ، وۄنۍ کَتہِ وَنہٕ بہٕ تِم؟ ییٚتہِ لوٚگُن ٹایم، تیٚلہِ لوٚگ تٔتھۍ گَرِ گژھنہِ تہٕ کھسان کھسان چھُ میون پیغمبر، ستھ آسمان گٔے پراس۔ کٔژ؟ ستن آسمانن سمکھے مختلف انبیاء علیہم السلام۔ اتہِ بیٚیہِ استقبالس۔ کتہِ؟ ژےٚ کیٛاہ باسان چون پیغمبر علیہ السلام کیٛاہ چھُ؟ اتہِ تہِ استقبالس کٕم؟ الحمدللہ۔ یُس زن وننہٕ پگہے وننو تۄہہِ، فلٲنِس آسمانس اوس آدم، فلٲنِس اوس عیسیٰ، فلٲنِس اوس یوٗنُس، پتہٕ اوس ابراہیم، ہارون، یہِ چھُنہٕ روزان یاد باد۔ اتھ خٲطرٕ چھُ تۄہہِ فارمولا تھٲومٕژ اَسہِ۔ کیٛاہ تھٲومٕژ؟ فارمولا چھُ تھوٚومُت اتھ یاد اَسہِ، آ یا ہُما۔ کیٛاہ؟ الف عین زبر آ۔ الف عین، یے الف زبر یا۔ ییٚتہِ کیٛاہ گوٚو؟ آ۔ یا۔ ہے پیش ہُہ۔ ییٚتہِ کیٛاہ گوٚو؟ میم الف ما۔ ییٚتہِ کیٛاہ گوٚو؟ آ یا ہُما۔ آ؟ أکہِ ووٚنمو بہٕ کَٹٮ۪ن اَکھ اَکھ لفظ تھٲیِو یاد۔ کیٛاہ کیٛاہ تھوٚوُتھ یاد؟ ژےٚ کیٛاہ سا تھوٚوُتھ یاد؟ الف۔ کیٛاہ تھوٚوُتھ یاد؟ ژےٚ کیٛاہ تھوٚوُتھ ناو؟ عین۔ گوٚو نا آ؟ ژےٚ کیٛاہ تھوٚوُتھ ناو؟ یا۔ ژےٚ کیٛاہ تھوٚوُتھ ناو؟ الف۔ کیٛاہ؟ گوٚو آ یا۔ یہِ تھوٚو ہا۔ یہِ تھایہِ میٖم۔ ہاں؟ ہُہ تھایہِ الف۔ ییٚتہِ کیٛاہ گوٚو؟ آ یا۔ گۄڈٕنیُک آسمانَس منٛز سمکھیو الف، سُہ گوٚو آدم۔ کیٛاہ سمکھیو؟ دوٚیِم لفظ کیٛاہ اوس؟ عین۔ ژےٚ کیٛاہ تھوٚوُتھ ناو؟ دوٚیمِس گوٚو عیٖسیٰ۔ ترٛیٚیِم آسمان چھِ یا، یوٗنُس علیہ السلام۔ پتہٕ کیٛاہ گوٚو تَمہِ پتہٕ؟ الف۔ الف گوٚو ادریس علیہ السلام، ژوٗرمِس۔ پتہٕ گوٚو ہے، پوٗنٛژِم، یہِ کَتھ گوٚو؟ ہارون علیہ السلام۔ پتہٕ گوٚو شیٚیِم، میٖم، موسیٰ علیہ السلام۔ اور پتہٕ گوٚو سٔتمِس الف بیٚیہِ، سُہ گوٚو حضرت ابراہیم علیہ السلام۔ ٹھیٖک؟ آدم، عیٖسیٰ اور یوٗنُس، ادریس اور ہارون، موسیٰ، حضرت ابراہیم۔ گوٚو بلا کتھ تہِ ونہٕ نہٕ بہٕ تفصیٖل تِمو کیٛاہ کیٛاہ کوٚر تہٕ کِتھ کٔنۍ گٔے۔ وٲتۍ ہیوٚر بیٚیہِ۔ شیخ سعدی لیکھان، حدیث منٛز چھِنہٕ کہِ شیخ سعدی لیکھان، أکِس مقامس پٮ۪ٹھ وٲتۍ جبریٖل چھِ سۭتۍ۔ دوٚپُس، "نیٖرِو حظ خۄدایَس حوالہٕ۔" دوٚپُس، "کیٛازِ؟ بے وفٲیی کَرکھا؟ اور سۭتۍ یِکھ نا؟" لیکھان شیخ صٲب، بیٚیہِ اَکھ چھُ شیخ سعدی لیکھان، بیٚیہِ چھِ لیکھان اَکھ سیٖرت وول، سیٖرت حلبی چھِ لیکھان یہِ کَتھ۔ حدیث منٛز چھِنہٕ، البتہ یِم زٕ چیٖز چھِ لیکھان۔ یُتھُے جبریٖل چھُ حضوٗرَس سۭتۍ پَکان أکِس مقام پٮ۪ٹھ، جبریٖلَن دوٚپُن، "بِہِو حظ، نیٖرِو خۄدایَس حوالہٕ۔" دوٚپمَس، "ژٕ یِکھ نا تور؟" "ہنا، ژٕ مےٚ سۭتۍ چھُکھ، بے وفٲیی کَرَکھ ہا، ژٕ کیٛازِ یِکھ نہٕ مےٚ سۭتۍ؟" شیخ صٲبن ووٚن بَڑٕ پنٛنٮ۪ن عشقَس منٛز، شیخ صٲب اوس عشق میٲنِس پیغمبرَس سۭتۍ سٮ۪ٹھاہ زیادٕ عاشق اوس۔ کُس؟ شیخ صٲبن ووٚن عشقٕچ زبٲنۍ منٛز یہِ لفظ، دوٚپُن، کیٛاہ ووٚننَس؟ آے ہاے ہاے۔ دوٚپنَس، "ژٕ یِکھ نا مےٚ سۭتۍ؟ چون در دوستی مخلصم یافتی، عنانم ز صحبت چرا تافتی۔" حضوٗر چھُ وَنان، ییٚلہِ ژٕ مےٚ یوٗت پَکہٕ یار چھُکھ، آز کیٛازِ بے وفٲیی پَتھ؟ آز کیٛازِ کٔر مےٚ سۭتۍ؟ جبریٖلن دیُت تورٕ جواب، "گر یک سر مویے برتر پرم، فروغ تجلی بسوزت پرم۔" یا رسول اللہ، تۄہہِ نہ چھُنہٕ پتہ کہِ ہیٚرِ مقامس چھِ وُچھ، تُہی ہیٚکِو تور کھٔسِتھ۔ اگر بہٕ اکھ قدم تہِ ہیوٚر پکہٕ، مےٚ حظ دَزَن سٲری پر، بہٕ ہیٚکہٕ نہٕ برداشت کٔرِتھ۔ ووت میون پیغمبر اسلام کتھ جایہِ ووت؟ بہرحال، خۄدایَس سۭتۍ کیٛاہ گوٚو، تہِ چھِنہٕ یہِ تہِ وَننٕچ ضروٗرت کینٛہہ۔ بُخاری منٛز چھِ لیکھِتھ، کتاب التوحید منٛز، "ثم دنا الجبار"، یُس زَن یہِ ثم کیٛاہ؟ ثم کیٛاہ؟ "فتدلی فکان قاب قوسین"، اَتھ چھِ لیکھان، "ثم دنا الجبار"، خدا تہٕ پیغمبر گٔے قریب۔ یہِ چھَنہٕ پتہ اَسہِ وۄنۍ کیٛاہ گٔے کَتھ۔ میون پیغمبر آو واپس، ژھُٹراو بہٕ سٲرسٕے کَتھ۔ یُتھُے واپس آو، واپسہِ منٛز کُس سمکھِ گۄڈٕ پیغمبرس؟ کُس سمکھِ؟ سمکھِ نا؟ ابراہیم سمکھیاوا نہٕ سمکھیاوا، کَتھ کیٛاہ گٔے واپس، تہِ چھُنہٕ کُنے جایہِ درٕج۔ کانٛہہ، حالانکہ گۄڈٕ گژھِ پرٛژھُن، "ابراہیم، کیٛاہ حظ کوٚرُو؟ کیٛاہ حظ کوٚرُو؟ تَلہٕ حظ کیٛاہ ووٚننَے خۄدا صٲبَن؟" کُنہِ جایہِ چھِ۔ اَمہِ پَتہٕ چھِ بۄن وَسان، اَتہِ کُس سَمکھِ وۄنۍ؟ شیٚیِمِس منٛز کُس سَمکھِ؟ موسیٰ علیہ السلام۔ گوٚوا مُشِتھ وٕنۍ؟ مےٚ فارمولا ووٚنمُت، کُس سَمکھِ شیٚیِمِس؟ موسیٰ علیہ السلام۔ یا رسول اللہ، تَلہٕ حظ کیٛاہ کوٚروٕ تۄہہِ خۄدا صٲبَن؟ دوٚپُن، 50 نماز دِژنم۔ کٔژ دِژنم؟ کٔژ؟ یہِ چھُ تۄہہِ پتہ، بہٕ چھُس اِشارَے پاوان، مےٚ چھِ بدل کتھ آسان وَنٕنۍ۔ کٔژ؟ دوٚپُن، میٛٲنۍ کتھ بوٗزِو، میٛٲنِس اُمتس ٲسۍ صرف زٕے نماز۔ کٔژ؟ تِمو ووٚن حظ، بہٕ وٲلِتھ، ژےٚ کتہِ ماننَے 50؟ مےٚ چھُ سٮ۪ٹھاہ بوٚڑ تجرُبہٕ کوٚرمُت۔ کٕمن پٮ۪ٹھ؟ واپس گٔژھِو، واپس گٔژھِو، رۄبس ؤنِو تخفیٖف، تخفیٖف، تخفیٖف۔ موسیٰ علیہ السلام نِس وننس پٮ۪ٹھ کھوٚت میون پیغمبر واپس۔ رۄبا تخفیٖف، رۄبا، میٲنۍ خۄدا صٲبن کٔرۍ پانٛژھ معاف۔ کٔژ گٔے؟ پتہٕ ابراہیم نہٕ کُنہِ بیٚیہِ ونان، کُس ونان؟ کیٛاہ حظ؟ پانٛژھ حظ گٔے معاف۔ ہے، واپس گژھ حظ۔ نَیہِ پھِرِ سوٗزُکھ پیغمبر واپس۔ کٔژِ پھِرِ؟ اور ہر مرتبہ چھِ گژھان کٔژ کٔژ معاف؟ پانٛژھ۔ وۄنۍ کٔژ روزٕ؟ موسیٰ ہن وَنیس، بیٛاکھ راوُنٛڈا تہِ دیٖتو۔ ییٚلہِ دوٚپمَس، نا، اَتہِ ہا گژھان پانٛژھ، پَتہٕ گژھن مےٚ پانٛژھ تہِ، مےٚ روزِ نہٕ پَتہٕ، وَنان گژھٕ نہٕ بہٕ اور۔ بہرحال ترٛٲیتو یَلہٕ۔ موسیٰ سٕنٛدِ برکت کٔژ گٔے أسۍ معاف؟ رۄبَن ووٚن، لیکن دوٚپنَس، پانٛژھ روزو، لیکن دِمو بہٕ ہر نمازِ 10 نمازن ہُنٛد ثواب۔ وۄنۍ کٔژ گٔے؟ کٔژ گٔے؟ من جاء بالحسنة فله عشر أمثالها۔ پانٛژن نمازن کوٗت تۄہہِ؟ سٲنۍ علماء چھِ بحث کران، فتح الباری شرح بخاری منٛز چھِ أکِس جایہِ بحث موجود، تتھ منٛز چھِ ونان حافظ ابن حجر ہیوٗ محدث، بھائی ابراہیم علیہ السلامن کیٛازِ سوٗز نہٕ واپس، موسیٰ نے کیٛازِ سوٗز واپس؟ اتھ پٮ۪ٹھ کٔر أمۍ بحث، موسیٰ نے کیٛازِ سوٗز واپس، ابراہیمن کیٛازِ سوٗز نہٕ واپس؟ تہٕ بہرحال ترٛٲیتو یَلہٕ، سُہ چھُ ونان اتھ پٮ۪ٹھ بحث کران کران، موسیٰ ہن ہسا کوٚر اسہِ پٮ۪ٹھ احسان، حرج چھُنہٕ، نتہٕ کیٛاہ اوس اسہِ دۄہس کرُن؟ اللہ والٮ۪ن ٲس نہٕ کٲمہ پٲمہ تیٚلہِ، تیٚلہِ ٲس دۄہے کٔژِ بجہِ؟ ہورٕ بانگ، یورٕ بانگ، یورٕ بانگ، یورٕ بانگ۔ اور أزیُک زمانہٕ چھُ پتہٕ لگان، ہے، وُنہِ ہا پوٚر پیشنٹ، دِگر ہا ووت، ہے، وُنہِ ہا پوٚر دِگر، شام ہا ووت۔ تَتھ ما کَس نہٕ بُجہِ اَتُک اِنٹروِو اَنُن، اِنٹروِو بُجہِ، تٔمۍ کیُتھ بُجہِ یوت کَس اِنٹروِو۔ دَپان ہَتھ پیٚٹھۍ ٲس بُج۔ دوٚپنَس، بُڈٕ موجی، پرٛٲنِس زمانَس تہٕ نٔیِس زمانَس کیٛاہ فرق؟ دوٚپنَس، جِگُر، کیٛاہ وَنَے، مےٚ چھُ باسان، پرٛانہِ اوس یِوان جُمعہ ہفتہٕ پَتہٕ، آز چھِ کالہٕ پَگاہ یِوان جُمعہ۔ وقتَس چھِنہ بے برکتی؟ اَرے تی چھا؟ وقتَس چھِ کیٛاہ؟ خٲر ترٛٲو تُہۍ یَلہٕ۔ ییٚلہِ 50 نماز آسہِ، تیٚلہِ کیٛاہ آسہِ آسان؟ بٲنٛگِس اوس بِچٲرِس کھڑاے روزُن۔ کیٛاہ؟ وۄتھ سا دِ بانٛگ، دِ بانٛگ۔ موسیٰ ہن کوٚر احسان، وۄنۍ کٔژ روز توتہِ؟ لیکن ابن حجر لیکھان علماء ہٕنٛدِ حوالہٕ سۭتۍ، موسیٰ علیہ السلامن کوٚر اَسہِ پٮ۪ٹھ احسان، لیکن پنُن تہِ اوسُس مفاد۔ کیٛاہ اوسُس؟ ہے، پنُن کیٛاہ مفاد، پنُن کیٛاہ مفاد؟ دپان سٲنۍ علماء لیکھان، ابن حجر وٕچھزیو فتح الباری منٛز چھُ کٲنٛسہِ ما آسہِ وٕچھُن، پنُن مفاد اوس موسیٰ ہس بدل۔ ییٚلہِ موسیٰ نبی علیہ السلام پننِس وقتس منٛز طورس پٮ۪ٹھ گوٚو اور رۄبس سۭتۍ چھُ مناجات کران، کلیم اللہ، رۄبس سۭتۍ چھُ کیٛاہ کران؟ چھُنہٕ حظ کران؟ ہے، اَکہِ دۄہ چھُ موسیٰ پننِس پیغمبرس سۭتۍ کران مناجات، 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 کلام کران۔ أمِس حظ آو یوٗت لطف کلامس منٛز۔ ہے، موسیٰ ژوٚل نیٖرِتھ، رۄبا، چٲنِس کلامس کوٗتاہ لطف۔ تَلہٕ اَکہِ پھِرِ تُل تہٕ پردٕ تُل، بہٕ وٕچھٕ ہا ژٕ۔ بہٕ، رب ارنی انظر الیک۔ رۄبا، بہٕ وٕچھٕ ہا ژٕ اَکہِ پھِرِ۔ کُس تمنا کران؟ ژٕ تہٕ بہٕ ہٮ۪کو نہٕ کٔرِتھ، اَسہِ پٮ۪ن لورِ۔ اَسہِ تہِ یِوان دۄہلہِ کھرار دِنہٕ، کوٗتاہ ژٕ وٕچھو نا؟ یہِ کُس کران تمنا؟ موسیٰ۔ رۄبن دوٚپنَس، لن ترانی۔ موسیٰ، نا، ژٕ نہ ہٮ۪کَکھ نہٕ وٕچھِتھ۔ ہے رۄبا، زُو حظ وَن بَلاے لَگ، مےٚ وٕچھ اَکہِ پھِرِ۔ ییٚلہِ شوق گوٚو جذبہٕ۔ ییٚلہِ موسیٰ چھُ وَنان، نہ حظ، بہٕ وٕچھ، بہٕ وٕچھ۔ رۄبن ووٚن، اچھا، ٹھیٖک چھُ۔ بہٕ ترٛاوَے اَکھ تجلی یَتھ طوٗرَس پٮ۪ٹھ۔ اگر یہِ طوٗر پننہِ جایہِ روٗدٕے، ژٕ تہِ وٕچھکھ، اگر نہٕ، تیٚلہِ گژھِ نہٕ مسلہٕ حل۔ قرآن ونان، تۄہہِ آسیو پتہ، فلما تجلی ربہ للجبل جعلہ دکا وخر موسیٰ صعقا۔ رۄبن ترٛٲو زٕژ اکھ معموٗلی، طوٗرِ دوٚد، سوٗر گوٚو اور موسیٰ تہِ بے ہوش۔ موسیٰ تہٕ بہرحال موسیٰ ہس آو ہوش، سبحانک رۄبا، پوٚز، بہٕ ہٮ۪کہٕ نہٕ وٕچھِتھ۔ موسیٰ ہیوٚک نہٕ میٲنِس خۄدا صٲبَس وٕچھِتھ، لیکن أنٛدرٕ روٗدُس کھُٹ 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 ارمان، بہٕ وٕچھان یہِ خۄدا، بہٕ وٕچھان یہِ خۄدا، بہٕ وٕچھان یہِ خۄدا۔ موسیٰ ہس گوٚو نہٕ ارمان پوٗرٕ۔ آز چھُ موسیٰ وٕچھان خاتم النبیین، امام الانبیاء، یہِ کھوٚت ہیوٚر۔ اور اگر نہٕ بہٕ خۄدا ہیوٚکُس وٕچھِتھ کِہیٖنۍ تہِ نہٕ، کم از کم سُہ وٕچھن بہٕ یُس خۄدایَس وٕچھِتھ آو۔ کیٛاہ؟ بہٕ وٕچھن سُہ یُس کیٛاہ؟ خۄدایَس وٕچھِتھ آو۔ تَوَے کٔژِ پھِرِ سوٗزُن واپس؟ دَپان، دِ بیٛاکھ راوُنٛڈ اَتہٕ۔ کیٛاہ دِہَن؟ اور تَوَے چھِ وَنان علامہ نووی شرح مسلمس منٛز، جمہوٗر علماء چھِ وَنان، میٛٲنۍ پیغمبر علیہ السلامن وُچھ میون خۄدا صٲب۔ میٛٲنۍ پیغمبر علیہ السلامن وُچھ میون خۄدا صٲب وُچھُن۔ جمہوٗر محدث چھِ تَتھ پٮ۪ٹھ زیٖٹھ بحث کران۔ بہرحال، میون پیغمبر آو واپس۔ ترٛٲیتو یَلہٕ۔ أڑۍ چھِ وَنان واپسی منٛز پرنٲو حضوٗرن اِمامن کٕمن انبیاہن نماز۔ بہرحال وٲتۍ حضوٗر اسلام پنُن گرٕ بیٚیہِ واپس۔ وقتہٕ کپٲرۍ رُکیٛاو، یوٗت زیوٗٹھ سفر کٔرِتھ آو۔ یہِ رکوع کِتھ کٔنۍ وقت، یہِ چھُ رۄبسٕے پتہ، عقلہِ ہیوٚر۔ عقلہِ؟ از کیٛاہ وَنہِ دُنیا؟ اَسہِ چھُنہٕ تَتھ سَنُن، میون پیغمبر آو۔ اور یُتھُے بیٚیہِ واپس أتھۍ گرس منٛز اُمہِ ہانی، سُے کُس اَمہِ؟ مےٚ ترٛوو تفصیٖل، ترٛٲو مےٚ یَلہٕ، مےٚ ووٚن پیٖٹۍ پیٖٹۍ کَتھ۔ اُمہِ ہانی سُنٛد گرٕ۔ حضوٗر ییٚلہِ صُبحس ؤتھۍ، دوٚپُس، اُمہِ ہانی، ژےٚ چھے پتہ کیٛاہ گوٚو کالہٕ کالس؟ دوٚپُس، کیٛاہ؟ دوٚپُس، بہٕ درٛاس یَپٲرۍ، پَتہٕ ہُپٲرۍ، پَتہٕ ہُپٲرۍ، بہٕ آسہٕ سٲرسٕے چکرا۔ بہٕ گژھے لوٗکَن وَنَے بہٕ۔ ہے دوٚپ، یا رسول، ژٕ مہ حظ گژھ کینٛہہ۔ دوٚپمَس، چھَنہٕ اَصٕل کَتھ، چٲنۍ مانان، یہِ کُس مٲنی؟ یہِ کُس؟ یہِ چھُ گُلۍ گنٛڈان، یہِ چھُ پَلو پَران، لیکن میٲنِس پیغمبر یِم کَتھِ ہُنٛد یقیٖن چھُ، سُہ کیٛازِ کھوژِ؟ میون پیغمبر درٛاو۔ خانہ کعبس منٛز اعلان، آو ابو جہل اینڈ کمپنی۔ وَن سا نٔو خبرا۔ وَن سا۔ ہے، دوٚپُن، نٔو خبرا کیٛاہ وَنَے، نٔو خبرا، بہٕ گوٚژھ آز کالہٕ کالے ییٚتہِ پٮ۪ٹھ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ، تَتہِ پٮ۪ٹھ کوٚت؟ سدرۃ المنتہیٰ، کوٚت تام پَتہٕ، ثم دنا فتدلیٰ فکان قاب قوسین او۔ ہے، ژٕ چھُکھا وَنان، آ؟ ابو جہلس توٚر فِکرِ آز، ہو، آز چھِ وَنان یہِ تِژھ کَتھا، یہِ وَسہِ نہٕ ہَٹہِ آزٕ، آز کَرَن أمۍ سُنٛد بہٕ یار أمِس نِش الگ۔ أمِس نِش؟ ہے، تُہۍ چھِوا ٹھیٖک وَنان؟ اَہَن حظ۔ أمۍ حظ ترٛوو أتی پیغمبر، ووت سیدنا ابو بکر صدیق۔ ابو بکر، ژٕ کَتہِ یورٕ؟ منحوسا، ژٕ کوٚت یورٕ؟ یہِ اوس نا منحوسٕے کُس؟ ہے، دوٚپُن، چون یارا عجیٖب کَتھا وَنان۔ دوٚپمَس، کیٛاہ وَنان؟ دوٚپنَس، سُہ چھُ وَنان، کالہٕ کالے گوس بہٕ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ، مسجد اقصیٰ پٮ۪ٹھ خبر کوٗتاہ سدرۃ المنتہیٰ، تَتہِ آسے واپس، بہٕ چھُس ییٚتی۔ أمِس چھُ بہٕ وَنہٕ کَس؟ ابو بکرس۔ ابو بکر کَرِ اِنکار اور آز گوٚو مسلہٕ سورُے خراب۔ ابو بکر صدیق ووٚن، یوکُن بوز تہٕ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ یہِ چھُکھا ژٕ صحیح وَنان؟ ہے، بوز ہے، خدا گواہ، زُو، بہٕ چھُس پوٚز وَنان، غلط مےٚ بوز پننہِ أچھو یہِ وَنان۔ ہتا سُے چھا وَنان؟ ہے، اَہَن سُے ہا چھُ وَنان۔ أمِس چھُ اَکھ اَکھ گرٛکھ کھسان خوٗنَس نَسہٕ، وۄنۍ کَرِ اِنکار یہِ۔ ہے، دوٚپنَس، پوٚز چھُکھا وَنان، بے ایمان ہسا چھُکھ اَپُز تہِ وَنان؟ دوٚپُن، نہ، بِلکُل نہٕ اَپُز کینٛہہ، بہٕ چھُس پوٚز وَنان۔ ہے، دوٚپنَس، تیٚلہِ بوز، ابو جہلہ اَکھ کَتھ، اگر تٔمۍ ووٚن، تیٚلہِ ہا چھُ پوٚز وَنان سُہ۔ کانٛہہ پروٗف ژھوٚن نہٕ میٛٲنۍ ابو بکرن کینٛہہ، کانٛہہ لاجِک ژھوٚن نہٕ کینٛہہ، کانٛہہ دٔلیٖل ژھٲنٛڈ نہٕ، صرف یُتُے یوت میٛٲنۍ پیغمبرن فرموو۔ یُتھ ایمان کٔرِو تُہۍ کھڑا۔ کُس ہیوٗ؟ اَتھ چھَنہٕ لاجِک ضوٚرَتھ، اَتھ چھَنہٕ ثبوٗت ضوٚرَتھ، اَتھ چھَنہٕ کُس ضوٚرَتھ کینٛہہ۔ میٛٲنۍ خۄدا صٲبَن ووٚن، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا۔ أمِس ہاوو أسۍ پَنٕنۍ کمالات۔ تِم کمالات کیٛاہ ٲسۍ، تِم ہاوو اِنشاءاللہ امام صٲب تہِ وَنہِ تۄہہِ، یا سون عزیٖز چھِ ییٚتہِ مفتی عمر صٲب یا بیٚیہِ کُس صٲب آسہِ، اِنشاءاللہ تِم روزَن یِم چیٖز وَنان۔ ٹایم تُہُنٛد گوٚو واریاہ تہٕ اَتھ چھَنہٕ نظر تہِ پٮ۪وان سیوٚد سیوٚد کِہیٖنۍ تہِ نہٕ۔ تہٕ ایٖمان تھٲیِو مضبوٗط۔ کیٛاہ تھٲیِو؟ ایٖمان تھٲیِو۔ آز چھُ معموٗلی ہوا جوٗن سۭتۍ سون مُسلمان ہُپٲرۍ تہِ گژھان، یَپٲرۍ تہِ گژھان۔ زیادٕ کھۄتہٕ زیادٕ ؤنِو تَس، مےٚ آو نہٕ اَتھِ کِہیٖنۍ، لیکن یہِ ؤنِو نہٕ یہِ چھی نہٕ کِہیٖنۍ۔ یہِ چھِ بیوقوٗفی، یہِ چھِ۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ اَمنہِ ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ لا إله إلا الله الحليم الكريم۔ سبحان الله رب العرش العظيم۔ والحمد لله رب العالمين۔